آز گٔے نہ حالاتن زٕ یا ڈاے رٮ۪تھ خراب گٔمٕتِس. یِمن ڈاے رٮ۪تن نِش چھُ اکھ نفر مےٚ نِش اوٚنمُت اکھ خٲر خر. دوٚپُن ہے کَتھ حظ وَنے. مےٚ دوٚپُس کیاہ حظ؟ دوٚپُن راتھ ییٚلہِ ژٕ ہپٲرۍ درٛاوُکھ پھلٲنۍ گٔلی نِش گُزرووُن ناو پھلٲنۍ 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 اوس تَتٮ۪ن. دوٚپُن دَپان ٲسۍ اکھ گوٚو بنٛد یَکھ چھُ وۄنۍ یَلہٕ. تُہۍ چھِو حالات کیاہ چھُ گژھان؟